الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. السلام علیکم ورحمۃ اللہ۔ دوستو، امید چھِ سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲوِنو سارنٕے سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ لۄکٕٹ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ أزیُک ویڈیو کتھ متعلق چھُ، یہِ آسِوٕ تۄہہِ گوٚمُت بخوٗبی معلوٗم۔ مولانا حامی صٲبُن ویڈیو اکھ وٕچھ مےٚ، یتھ منٛز چھِ یِم اکھ رٕژ میسیج دِوان، کیازکہِ آز چھِ أزکِس دورس منٛز سحر یِوان کرنہٕ، جادوٗ چھُ یِوان کرنہٕ۔ کیازِ یہِ چھُنہٕ کران کانٛہہ ہیوٚنٛد کینٛہہ، بلکہِ یہِ چھُ کران مُسلمانٕے بیٚیِس مُسلمانس۔ أتھۍ متعلق فرماوان مولانا حامی صٲب، میانیو عزیزو، کیازِ بہٕ وَنہٕ تۄہہِ گۄڈٕنِچ کتھ کہِ مُسلمان گوٚو سُے، ییٚمہِ سٕنٛدِ زبٲنۍ تہٕ اَتھٕ سۭتۍ بیٛاکھ مُسلمان بوے محفوٗظ روزِ۔ یعنی کہِ المسلم من سلم المسلمون من لسانه ويده۔ یعنی کہِ مُسلمان گوٚو سُے، ییٚمہِ سٕنٛدِ اَتھٕ تہٕ زبٲنۍ سۭتۍ بیٛاکھ مُسلمان بوے محفوٗظ روزِ۔ بہرحال، اگر أسۍ وٕنکٮ۪ن نظر دِمو کہِ وٕنکٮ۪ن چھُ اکھ مُسلمان بیٚیِس مُسلمانس بِچٲرِس کٲنٛف ژانان۔ یِم واقعات گٔے واریاہ میانیو عزیزو، یِم جادوٗیی واقعات۔ سحر چھِ کران بیٚیِس مُسلمانس بِچٲرِس، انان چھِس مُصیٖبت تُلِتھ میانیو عزیزو۔ اللہ تعالیٰ ہس نِش چھُ جواب دیُن میانیو دوستو۔ یُس تہِ بوے کٲنٛسہِ بٲیِس آسہِ یا صحیح کران جادوٗ یا سحر، أمِس چھُ جواب دیُن اللہ تعالیٰ ہس نِش۔ بہرحال، أتھۍ مُتعلق چھِ فرماوان مولانا غلام رسول حامی صٲب۔ تو چلو، أسۍ وٕچھو یہِ ویڈیو۔ اوسُم أکۍ صٲبن سوال پرٛژھمُت، اَسہِ ؤنِو حظ، اَسہِ حظ کوٚڑ اَکہِ قبرستان منٛز گاڈ، تَتھ منٛز اوس سُہ کفنس ؤلِتھ، بیٚیہِ حظ ٲسۍ تَتھ کِلۍ ٹھوٗکِتھ۔ آز حظ چھِ مُختٔلِف جایَن یِوان یہِ شٲرۍ کرنہٕ، اگر اَتھ صوٗرتَس منٛز کیٛاہ چھُ حُکُم؟ چوٗنٛکہِ جود چھُ صحیح تہٕ نظر تہِ چھِ صحیح۔ نبی کریٖمو فرمو علیہ الصلوۃ والسلامو، العین حق، نظر ہسا چھِ صحیح، جود، والسحر حق، سحر تہِ چھُ صحیح، سحر تہِ چھُ پوران تہٕ نظر تہِ چھِ پوران۔ مگر گژھِ تھاوُن یاد، ییٚلہِ سحر پورِ، تیٚلہِ پورِ رُت دٲے خٲر تہِ۔ ییٚلہِ نظر، بُرٕ نظر پورِ نا، تیٚلہِ پورِ أر نظر تہِ۔ بُرٕ نظرِ سۭتۍ چھُ کھُر یِوان۔ اَرِ